بسم اللہ الرحمن الرحیم۔ عزیز تہٕ ٹاٹھیو بچو تہٕ بچیو، نٔیمہِ جمٲژ ہٕنٛدِ خٲطرٕ پرو أسۍ کٲشرِ کِتابہِ منٛز کینٛہہ کٲشِر تلمیح عنوانس تحت، یُس اَسہِ گُذشتہ اسباقن منٛز تفصیٖل سان پوٚر۔ کینٛہہ کٲشِر تلمیح چھِ کٲشرِ نثرٕچ کِتاب پروفیسر محی الدین حاجنی صٲبٕنۍ، تٔمی منٛز تَمکی اقتباسات یُس اَسہِ پٔتمٮ۪ن دۄہن پٔر۔ آز منٛزَے کَرٕ بہٕ یہِ تہِ عرض کہِ صاحبِ کِتاب ییٚلہِ تہِ کٲنٛسہِ ہٕنٛز تاریٖخ یا سوانح لیکھان چھِ، تَتھ سوانح تہٕ تاریٖخ مضموٗنَس ٲخرَس منٛز چھِ صاحبِ کِتاب زان دِوان، یُس سٮ۪ٹھاہ مُفیٖد تہٕ مختصر الفاظن منٛز سٮ۪ٹھاہ جامع تہٕ فٲیدٕ مند چھِ آسان۔ اس لیے أسۍ پَرو آز یِہوٚے زان، یَتھ منٛز لیکھِتھ چھِ، تلمیح چھُ کُنہِ زیٹھِ واقعہٕچ یا دٔلیٖلہِ ہٕنٛز کہاوژٕ آیہِ سٮ۪ٹھاہ مختصر لفظن منٛز باوتھ کرنس ونان۔ تلمیح چھُ کُنہِ زیٹھِ واقعہٕ یا دٔلیٖلہِ ہٕنٛز کہاوژٕ آیہِ سٮ۪ٹھاہ مختصر لفظن منٛز باوتھ کرنس ونان۔ کُنہِ پرٛٲنِس قصس یا واقعہس کُن یِمو لفظو سۭتۍ اِشارٕ کرنہٕ یی، تِمے چھِ تلمیح بنان۔ مثلاً، فتح متیُن بتہٕ، شیٖنہٕ کرٕنۍ مکٕژ، مایا رامٕنۍ نۄش، خۄجہِ سُنٛد دستار۔ یِمن سارنٕے اِشارن منٛز چھُ کرن وٲلۍ سُنٛد تہٕ کراون وٲلۍ سُنٛد ناو آسان، ییٚمہِ سۭتۍ تلمیح بوٗزتھے واقعہٕ یا قصہٕ یاد چھُ پٮ۪وان۔ ٹاٹھیو بچو، تلمیح چھِ أتھۍ وَنان، کُنہِ بٔڑِس واقعہَس اندر یُس کانٛہہ خاص کَتھ چھِ آسان، یُس پوٗرٕ واقعہُک مختصراً مفہوٗم چھِ ادا کران۔ ٹاٹھیو بچو، اَمہِ پتہٕ چھِ پروفیسر محی الدین حاجنی صٲبُن، یِم ییٚمہِ مضموٗنٕکۍ قلمکار تہٕ لیکھن وٲلۍ چھِ، تِہنٛدِس بارس منٛز صاحبِ کِتاب مختصر الفاظن منٛز زان دِوان۔ پروفیسر محی الدین حاجنی صٲب زاے 1917 عیسوی حاجنس منٛز۔ حاجن چھِ جاے اکھ سوپرس اندر، اور پتہٕ سپدیاے یتھ دُنیاہس منٛز تولُد، کٔرِکھ بٔڑۍ کارنام کٲشِر زبٲنۍ منٛز کٔرِکھ بٔڑۍ بٔڑۍ، یعنی کارنام دِتِکھ انجام تہٕ کٲشرِ زبٲنۍ دِتُکھ کینٛہہ دیُت۔ اور تَمہِ پتہٕ گٔے ییٚمہِ دُنیا رخصت، ییٚمہِ دُنیا گٔے وفات، ییٚمہِ دُنیا کوٚرُکھ انتقال 1993 عیسوی منٛز۔ پروفیسر محی الدین حاجنی صٲب چھِ کٲشرِ زبٲنۍ تہٕ ادبہٕ خٲطرٕ، پروفیسر محی الدین حاجنی صٲبٕنۍ چھِ کٲشرِ زبٲنۍ تہٕ ادبہٕ خٲطرٕ تھٮ۪کن لایق کٲم کٔرمٕژ۔ یِمن چھُ مقالات ناو کٲشرِ کِتابہِ باپتھ ساہتیہ اکیڈمی انعام تورمُت۔ ییٚلہِ زن کٲشرِ نثرٕچ کِتاب ناوچہِ کِتابہِ باپتھ ریاستی کلچرل اکیڈمی ہُنٛد انعام چھُکھ دِنہٕ آمُت۔ اَمہِ علاوٕ تہِ چھِ یِہٕنٛز واریاہ کِتاب، یِمن منٛز گریٖسۍ سُنٛد گرٕ، ڈرامہ تہٕ لُکہٕ ادبس پٮ۪ٹھ لیچھمٕژ کِتاب لُکہٕ رس تہِ چھِ۔ اَمہِ علاوٕ چھُ یِمو الف لٲل، دٔلیٖل کِتاب تہِ مسدس حالیس تہِ ترجمہٕ کوٚرمُت۔ ٹاٹھیو بچو، پرٛٲنِس زمانس منٛز، خبر تُہۍ چھُوا بوزان، أسۍ ٲسۍ شامس ریڈیوس پٮ۪ٹھ دۄہے کٲشِر پٲٹھۍ یہِ دٔلیٖل بوزان، ییٚمیُک ناو الف لیلا لٲل اوس۔ یہِ اوس اَمیُک مۄختصر سوال۔